اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم بچو یہ کلاس 8 تو سبجیکٹ کشمیری سون ٹاپک اس پولیتھین بچو پولیتھین چھو تہ پتہ کہ اس کا چھ ونا پولیتھین پولیتھین چھ موم جام جامس ونان دپان یہ پولیتھین ہسا چھ واریاہ مضر اگر ہسا یہ زالون یا یہ تراون کن دبس مز تہ دوبراون تہ توت چھن یہ گلان کہیں امیک مضر اثرات چھ توت روزان موجود تو بچو آز چھ اتھی پولیتھینس متعلق پرن گۄڈنیتھ وچھو اس نم کہ لفظ اشرف المخلوقات چھ ونان انسانس زہ گو ددار یا نقصان یوپ گو سہلاب اپناون گو پانناون پولیتھین پولیتھین بوزو تہ کہ کتھ چھ ونان موم جام بیگس نیندر ہتھ گے یمن نیندر آسہ مز ماحول گو سون اوند پوک بچو وہ پارو اس لہسن اللہ تعالیٰ ہن بنو انسان اشرف المخلوقات یہ زمین آب ہوا جانور جنگل سوری کی یہندی فائدہ تو آرام باپت انسانن دیتون سوچنک تو سمجھنک طاقت یہ زمین دزنس یت سہ لسہ بس بیئی وۄپدائے مختلف پھل فصل تو سبزی یہ ات پہ یمن سارنے نعمژن ہند تل فائدہ تو بیئی روز رب سند شکر گزار بے شک کور ام انسانن قدرت کن شہکارن ہند پردہ فاش زونی تو تارکن پہ کھوت نو نو چیز کرن ایجاد مہلک بیمارن کوڑن علاج تو ہتھیار بنوین یمو سۭتۍ سورُے دنیا کیاہ بلکہ زون تہٕ آفتاب تام ہیٚکن نیس تہٕ نابوٗد سپدِتھ تہٕ یِمے ظٲلِم اَتھ چھِ پَنُن ماحول تہٕ یہِ زٔمیٖن آلوٗد کَرنَس پرٛٮ۪تھ ساتہٕ تیار آسان تہٕ زَن گوٚو سون آب یُس بٮ۪مارَن ٹھیٖک تہٕ نیٚنٛدرِ ہَتٮ۪ن وُزناوان اوس چھِ وۄنۍ تیوٗت آلوٗد گوٚمُت زِ یہِ چھُ اَرٮ۪ن دَرٮ۪ن بٮ۪مار کَران تِکیٛازِ اَسہِ یِتھ کٔنۍ کانٛہہ گنٛدگی ییٚتہِ کٔنۍ کانٛہہ گنٛدگی مٔکریر یا بَدرَو یا پالِتھیٖن اَتھِ چھِ یِوان أسۍ چھِ اَتھ آبَس منٛز دٲرِتھ دِوان تہٕ سورُے آب تیوٗت آلوٗد بَناوان زِ اَمہِ سۭتۍ چھُ سٲنِس ماحولَس تہٕ صحتَس سَخ زَخ واتان یعنی نۄقصان واتان یِتھ کٔنۍ کوٚر اَسہِ پنٛنیو اَتھو پَنُن ہوا تہِ تیوٗت آلوٗد زِ شاہ کھالُن بَنیو مُشکِل تہٕ اَگر یِتھَے کٔنۍ آلوٗدگی ہٕنٛدۍ سامان ہُران روٗدۍ سُہ وقت چھُنہٕ تیٚلہِ دوٗر ییٚلہِ اللہ تعالیٰ سٕنٛز اَتھ زٔمیٖنہِ پٮ۪ٹھ زِنٛدٕ روزُن نہ صرف مُشکِل گژھِ بٔلکہِ نامُمکِن تہِ بَنہِ تہٕ تَوَے چھُ عبدالاحد آزاد وَنان یہِ چھِ اِنسانَس کُن وَنان کیٛاہ چھِ وَنان ژٕ اوسُکھ گاٹہٕ جارُک نوٗر ژےٚ لوگُتھ نارٕ اِنسانو کٔرِتھ اِنسانیت بدنام ہا بے آر اِنسانو دَپان عبدالاحد آزاد یُس اَکھ شٲعر چھُ کٲشُر شٲعر سُہ چھُ وَنان أمِس اِنسانَس ژےٚ اوسُکھ گاٹہٕ جارُک نوٗر ژےٚ لوگُتھ نارٕ اِنسانو کٔرِتھ اِنسٲنیت بدنام ہا بے آر اِنسانو دَپان چھُ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر یعنی عقلہِ ہُنٛد نوٗر اوسُکھ ژٕ مگر ژےٚ لوگُتھ نار اِنسانو کٔرِتھ اِنسٲنیت بدنام ہا بے آر اِنسانو تہٕ ژےٚ کٔرِتھ یِمو پنٛنیو کارنامو سۭتۍ یہِ اِنسٲنیت بدنام ییٚتٮ۪ن کَرو أسۍ پولیٖتھیٖنَس متعلق کیٚنٛہہ کَتھ ییٚمیُک وَرتاو دۄہ کھۄتہٕ دۄہ درٛوز عالمہٕ باپَتھ پریشٲنی پٲدٕ کَران چھُ تِکیٛازِ نہ چھُ یہِ زٔمیٖنَس منٛز ہۄژان تہٕ نہ گَلان نہ میٚژِ سۭتۍ شرٛپان تہٕ نہ دَزان أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان بامَے سُہ سبزی یا سَلاد ٲسِنۍ یا مٮ۪وٕ یا نٲلۍ پَلو ٲسِنۍ یِم سٲری چیٖز چھِ أسۍ یِمنٕے مُختلِف قٕسمٕکٮ۪ن پالِتھیٖن بیگَن یا لِفافَن منٛز گَرٕ آنان گَرٕ وٲتِتھ چھِ أسۍ یِم پالِتھیٖن ٹھیلہٕ یا لِفاف نٮ۪بَر دٲرِتھ دِوان گَرو منٛز نیرَن وول سورُے ژھۄٹھ ہُریومُت کھٮ۪ن چٮ۪ن پَلو زَچہِ شِستَر کھَنجہِ پٕلاسٹِک چیٖز تہِ چھِ أسۍ نٮ۪بَر دٲرِتھ دِوان یِم سٲری چیٖز چھِ سِوایہِ پٕلاسٹِک گٔلِتھ تہٕ ہُژِتھ میٚژِ منٛز شرٛپان شِستَر کھَنجہِ چھِ کھَے لَگان اَماپُز پالِتھیٖن ٹھیلہٕ یِمَن
عام پٲٹھۍ مومجام یا پلاسٹِک وَنان چھِنہٕ گَلان یا ہۄژان، نہ چھِ سَہل سَہل دَزان، اگر دَزان تیٚلہِ چھِ تیُتھ دُہ پٲدٕ کَران یُس أنٛدۍ پٔکِس منٛز روزَن واجنٮ۪ن زُو زٲژَن ہِنٛدِ باپَتھ سٮ۪ٹھاہ مُضِر تہٕ دَدار واتناوان چھِ، تِکیٛازِ یُس پالِتھیٖن یا مومجام أسۍ مُختلِف کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزَن ہِنٛدِ باپَتھ استعمال کَران چھِ تِم چھِ لیٖڈ بیسٕڈ کَنجِنیَم ناوٕ کیمیٲیی سۭتۍ بَنیمٕتۍ آسان، یُس سٲنِس صحتَس زَبردست دَدار واتناوان چھُ تہٕ أسۍ مُختلِف بٮ۪مارٮ۪ن منٛز آوران چھُ۔ یِتھ کٔنۍ چھِ یِم مومجام ٹھیلہٕ کۄلَن تہٕ دٔریاوَن منٛز دٲرِتھ دِنہٕ سۭتۍ آبَس ٹھوٚر یِوان، آب چھُ بُکہٕ کَران تہٕ یُپ یِنٕچ صوٗرت حال چھِ پٲدٕ سَپدان۔ یِتھ کٔنۍ دَپان بنٛگلادیش چھُ ژَکہِ سہلاب زَدٕ علاقہٕ ماننہٕ یِوان، مگر تَتہِ چھِ پالِتھیٖن لِفافو ڈرٛینیج نِظام تیوٗت آوُرمُت زِ ییٚلہِ تہِ یُپ یِوان چھُ مومجامَن ہُنٛد تھوٚپ چھُ اَتھ بیٚیہِ ہَن تَباہ کُن بَناوان۔ تہٕ بَچو، یہِ اوس مومجامَس مُتعلِق، یعنی پولِتھیٖنَس مُتعلِق کیٚنٛہہ زانگٲری یُس اَسہِ آز پٔر، تہٕ اَمہِ اوکُن وٕچھو أسۍ پَتہٕ یِمو پولِتھیٖنو سۭتۍ بیٚیہِ کیٛاہ کیٛاہ نۄقصان چھِ یَتھ سٲنِس ماحولَس یا اَسہِ اِنسانَن واتان، تِکیٛازِ یہِ چھُ اَکھ مُضِر آیٹَم یُس یہِ مومجام چھُ، اَمہِ سۭتۍ ہَسا چھِ واریاہ مُضِر اَثرات پٮ۪وان سٲنِس صحتَس پٮ۪ٹھ۔ شُکریہ۔